سورُے قٲیِلٕے۔ چھےٚ سٲرٕے۔ بیٚیہِ وَنَے زُو کَرَے مِثال۔ اَتھ حدیثس کیٛاہ اجماعِ اُمت چھےٚ سٲرٕے۔ فرمایہِ سون نبی، علماء امتی انبیاء یہِ پٔتمہِ منٛز چھِ مےٚ ترٛےٚ جایہِ ڈلان، مگر ییٚتہِ ڈلہِ نہٕ۔ بنی اسرائیل انبیاء۔ خدا دِنو جزائے خیر۔ میون گھر وال لٔگِو تُہٕنٛدِس تَتھ پاٹس۔ میون یُن کٔرِن حضرت زہرا سلام اللہ قبول۔ خدا کٔرِن شفیع وصی چھُس مولا امیر المومنین۔ اَسہِ چھِ روز بروز مشکلاتن منٛز گرفتار گٔمٕتۍ۔ خدایا قسم چھُ امیر المومنین۔ خدایا سانٮ۪ن مشکلاتن کر آسان۔ وقت تہِ روٗد نہٕ تیوٗت کِہیٖنۍ۔ یہِ چھُ سورُے پرہو، وۄنۍ حضرت زہرا کٔرِن یہِ سون سمُن تہٕ پرُن قبول۔ یہِ ژوٗرمہِ آسمان پٮ۪ٹھ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم ووٚتھ، حضرت ابراہیم علیہ الصلوۃ والسلام، یِمو وُچھ کیٛاہ تام نوٗرا یِوان۔ مگر جناب رسول خدا صلی اللہ علیہ وآلہ وسلم فرمٲیش کران حضرت ابراہیم علیہ الصلوۃ والسلام، دوٚپنس، یا ابراہیم، نہ چھُ یہِ ملک، نہ چھُ یہِ، یہِ نہ سا چھُنہٕ مُتعین تہِ، یہِ ہسا چھُ میون وصی۔ کُس؟ جناب امیر المومنین علیہ الصلوۃ۔ چھِ لیکھان کانہِ بُتھُک سوٗرے نوٗرا یِوان، دِوان قابوٗ سوٗرے نوٗرا یِوان۔ سٲری ؤنۍ زِ فلکن ہُنٛد دیوبند فلک۔ بوٗزتو، زَن کھوٚتمُت شبِ معراج۔ اکھ صلوات پٔرِو تُہۍ۔ خدا کٔرِو قبوٗل۔ بس، بس، زُو پَنُن وَنو، یِہوٚے گوٚو پَتہٕ۔ حضرت زہرا روٗزیو رٲضۍ۔ مگر عزادارو، بس، مےٚ مۄکلیو ٹایم، بس۔ خدا کٔرِنو سارنٕے جناب زینب سٕنٛز زیارت نصیب۔ اما عزادارانِ سید شہدا۔ جناب زینبس پیوٚو نا شامُک وقت۔ کربلا وٕچھ نا جناب زینبس۔ اَمہِ پتہٕ کٔڑٕکھ جناب زینب کوفہٕ۔ تَتہِ درٛاے کٔڑٕکھ شام۔ کربلاہس منٛز اوس کم، دوٚپُن، شامس منٛز کۭتۍ مُصیبت آیہِ جناب زینبس۔ ییٚلہِ قبرِ پٮ۪ٹھ وٲژ، 40مہِ امام حسینس۔ زار زار ونان جناب زینب۔ تَمہِ پتہٕ روٗز 3 دۄہن حضرت زینب أتی۔ امام چھُ فرمٲیش کران جناب زینبس، یا زینب، گرٕ گژھو نا؟ دپان چھُس، میانہِ امام، ییٚتہِ کیٛاہ روزان یُتھُے گامہٕ سٲنِس قبرِ پٮ۪ٹھ؟ یا اورٕ درٛایَس پٔچھو رجب سورُے عیال اوسُم۔ مگر بہٕ کِتھ پٲٹھۍ گژھٕ؟ مےٚ ما پرٛژھن مدیٖنٕکۍ امام حسین کتہِ چھُ؟ ودان بایو۔ پکس پنُن دود بنٲے تہٕ بیٚنہِ۔ مےٚ اگرے سوٗر آسہِ ہا، بہٕ وَنہٕ ہا سوٗر مٔلِتھ۔ مگر رَس رَس منٛز چھِ جناب زینب، وَننٕچ بار تہِ چھِ جناب زینب ناو، کَتھ تہِ چھِ جناب زینب۔ ہے جناب زینبس مَس کَتھ۔ مگر بہٕ وٕچھٕ تُہۍ کِتھ پٲٹھۍ دِیِو تسلی جناب زینبس۔ جناب زینب سٕنٛدِ ماے دادیو چھُ بِہِو پتھر، بِہِو، بِہِو، بِہِو پتھر، پتھر بِہِو۔ جوٲنی پنٕنۍ ونٛدو، گرٕ بار پنُن ونٛدو۔ بس، بس۔ تُلِو نعرٕ جناب زینب، کورِ والٮ۪ن کیٛاہ نمبر، کورِ والٮ۪ن تہِ مانو۔ جناب زینب سٕنٛدِ سِر پانو چھُ۔ تمن تمن مصیبتن پیوٚو جناب زینبس پھیرُن۔ تُہۍ بس، تُہۍ بِہِو پتھر، زُو پنُن ونٛدو۔ اگر وۄنۍ تۄہہِ یہِ مِصرٕ ترِ فِکرِ، مےٚ باسان کانٛہہ روزِ نہٕ وننہٕ بغٲر۔ بیٚیہِ وٕچھِنۍ جناب زینبس۔ بِہِو پتھر، دربار پنُن ونٛدو، بِہِو پتھر، زُو پنُن ونٛدو۔ ہے، کمن کمن مدیٖنہٕ کِس آنٛگنَس منٛز وٲژ، موج چھِ جناب زینب، سۄ کیٛاہ دٔلیٖل؟ امام حسینہِ ناو سوٗر۔ یُتھُے جناب زینب اوٚتَن وٲژ، بوے چھُن ترٛوومُت کربلہٕے، مگر پانہٕ وٲژ جناب زینب مدیٖنہٕ۔ سۄ کیٛاہ چھِ اَتہِ؟ مےٚ دِ حظ سوٗر۔ یُتھُے جناب زینب اَتٮ۪ن بیٖٹھ، جناب زینبس چھِ سٮ۪ٹھاہ ماے پننِس بٲیِس امام حسین۔ مگر جناب زینبن کیٛاہ کوٚر؟ یقیٖن چھُم کانٛہہ روزِ نہٕ وَدنہٕ بغٲر۔ ہے، جناب زینبن کیٛاہ کوٚر؟ اَدٕ اوس کران حسین۔ بوٗزِو، بوٗزِو، بوٗزِو مِصرٕ۔ آے جناب زینب سٕنٛدِ تنہا۔ ادٕ اوس نانہِ حسین۔ بس، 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 مےٚ ووٚن ٹایم۔ ہیٚتھ گوٚو یِمو مترٲے پھیرکھ نا۔ ییٚلہِ جناب زینب، بس مےٚ مۄکلیو وقت۔ دوٚپنس مالِیو، سُہ قبرِ ووٚتھ ہو۔ خٲطرٕ قۄربان کران۔ دوٚپنس، مالِنیو، قبرِ وۄتھ۔ تۄہہِ دِیِو پتھر، تُہۍ چھِو جناب، دِیِو پتھر۔ دوٚپنس، میانہِ بٲے، مےٚ کمن کمن سرحدن پیوٚو میانہِ بٲے، مےٚ چھُنہٕ وۄتھُن۔ بنٛد۔ دوٚپنس، میانہِ بٲے، مےٚ کمن کمن سرحدن پیوٚو چٲنۍ معصوم ہٮ۪تھ شیٖر خوار، مگر تانۍ آیہِ جناب زینبس کٲشِر زنان۔ دوٚپنس، یا زینبا، قسم چھُے جدس رسول خدایس، کرکھ نا ژھۄپہٕ۔ مگر جناب زینبس کیٛاہ ووٚن؟ ہیٚکیٛاہ کانٛہہ کورِ مول تاب کٔرِتھ؟ پرٛٮ۪تھ کورِ مٲلِس دِ بال۔ دوٚپنس، بہٕ دوٚپہس، یا زینبا، یِم نیٖرِتھ گژھن۔ جناب زینب۔ بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ، وۄنۍ چھُ وقتِ نماز، مگر تسلی دِیِو جناب زینبس۔ خۄدا کٔرِنو تۄہہِ سارنٕے جناب زینب سٕنٛز زیارت نصیب۔ خۄدا کٔرِن تُہنٛزن کورٮ۪ن آباد۔ مگر کورِ مٲلۍ انصاف دِیِو، جناب زینبس دِیِو تسلی۔ کیٛاہ حال اَمہِ ساتہٕ آسہِ جناب زینبس سپُدمُت، ییٚمہِ ساتہٕ جناب زینبس یِم قاسمی زنانہٕ اوٚتن آیہِ؟ دوٚپُس، یا زینب، یِم قبرن منٛز چھِ لر ترٲوِتھ روزان، تِم کتہِ چھِ واپس نیران؟ مگر جناب زینب آسہِ ہا، مےٚ نِیو یورٕ کوٗر پوٗرۍ، اورٕ آیس ونان، دپان، تسلی دِژ جناب زینبس۔ دوٚپہس، یا زینب، یِم نیٖرِتھ گژھان کینٛہہ۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا غریبا، صلی اللہ علیک یا ابا عبداللہ۔ وقت نماز۔